قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومرشدنا وهادينا وحامينا ونورنا ونور عيوننا ونور أبصارنا ونور طبيبنا ونور مولانا ونور شفيعنا يوم الجزاء أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال تبارك وتعالى في كلامه المجيد والفرقان الحميد: إنما وليكم الله ورسوله والذين آمنوا. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلاة وسلام عليك يا رسول الله. صلاة وسلام لله رب العالمين. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. وصلى الله على نور قد أوشك نوره پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. وصلى الله على نور قد أوشك نوره پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. دست ہیرس یُن چھُ از سال سونُے، دست ہیرس یُن چھُ از سال سونُے۔ یِنہٕ تہِ ژلہِ زوٗنہِ کرٛہُنُے، یِنہٕ تہِ ژلہِ زوٗنہِ کرٛہُنُے۔ دست ہیرس یُن چھُ از سال سون۔ سر پاین پننُے وۄتھراوہس، سر پاین پننُے وۄتھراوہس۔ گاش ودہس وٕچھنا حال سونُے، گاش ودہس وٕچھنا حال سونُے۔ دست ہیرس یُن چھُ از۔ کتھ کرہوس رویہِ حسینس بہٕ، کتھ کرہوس رویہِ حسینس۔ وار وچھنا بلی از دود سونُے، وار وچھنا بلی از دود سون۔ دست ہیرس یُن چھُ از سال سون۔ دست ہیر چھُم سیرسٕے واقف راز، دست ہیر چھُم سیرسٕے واقف۔ سیر بابن آرتس یی میونُے، سیر بابن آرتس یی میونُے۔ دست ہیرس یُن چھُ از سال سون۔ وٕچھ پیٖرس کیٛاہ چھُ دربارِ عالی، وٕچھ پیٖرس کیٛاہ چھُ دربارِ عالی۔ تھٔلۍ مانیر بوزِ فریاد سونُے، تھٔلۍ مانیر بوزِ فریاد میونُے۔ دست ہیرس یُن چھُ از سال سونُے، دست ہیرس یُن چھُ از سال سونُے، دست ہیرس یُن چھُ از سال سون۔ ینہٕ چانہِ ژلہِ ہے زوٗنہِ گرٛو۔ اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم انصر جيوش المسلمين وعساكر الموحدين. اللهم أهلك الكفرة والمشركين، أعداءك أعداء الدين. آمين يا رب العالمين. معزز و محترم امام صاحب و اراکین اوقاف، سامعین، حاضرین، ناظرین، بزرگ و جوانو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ واحسن الجزا۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمہِ وحدہ لا شریک خدایَن أسۍ سلامت تھٲے تہٕ بیٚیہِ دیُتُن اَسہِ پننِس دربارس اندر یِنُک توفیق۔ بہرحال، اللہ تعالیٰ کٔرِن سون سوٚن قبول۔ بعد از حمد و ثنا بنن کروڑ ہا درود و سلام بر ذات اقدس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ مبارکہس، یِہنٛدِ باپتھ اللہ تعالیٰ ہن یہِ سٲرٕے کائنات مبعوث کٔر۔ بہرحال، آز چھُ ربیع الثانی، بہترین ایام تہِ چھِ، یتھ اندر الحمدللہ پیرانِ پیر عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ، علیہ رضوان، یِہُنٛد ایام مبارک تہِ چھِ۔ تہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ تُہنٛدِس خدمتس اندر عرض، لیکن رب کریمس کُن کرو یِہوٚے دعا کہ پروردگار دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اللہ تبارک و تعالیٰ چھُ قرآن مجیدس اندر ذکر کران مختلف جایہِ اولیاء کرامن ہٕنٛدِس بارس منٛز، مگر کرامت بوزنہٕ برونٛٹھ پیرانِ پیر عبدالقادر جیلانی رحمۃ اللہ علیہ رحمۃ واسعہ، یِہٕنٛز عظمت بوزنہٕ برونٛٹھ کما حقہ پرٛژھو گۄڈٕ قرآن سٕے ولی کیٛاہ گوٚو، تاکہ أکِس انسانس شک و شبہ روزِ نہٕ کِہیٖنۍ۔ کیازِ اَسہِ زون یُتھُے ولی، مگر أمِس ولی سٕنٛز عظمت کۭژاہ چھِ اللہ تعالیٰ ہن قرآن مجیدس اندر بیان کٔرمٕژ، اَمہِ کہِ حوالہٕ وٕچھو۔ تہٕ انشاءاللہ نیکسٹ جمعہ آسہِ پتہٕ عظمت پیرانِ پیر عبدالقادر جیلانی رحمۃ اللہ علیہ رحمۃ واسعہ۔ اللہ تبارک و تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، انما ولیکم اللہ، انما ولیکم اللہ، بے شک چھُ تُہُنٛد گۄڈٕنیُک ولی ذاتِ پاک اللہ۔ گۄڈٕنیُک تُہُنٛد ولی چھُ پروردگار۔ ولی، اَمیُک معنی چھُ واریاہ نیران، مددگار، رہبر، امیر، دوست۔ اللہ تعالیٰ دپان کہِ گۄڈٕنیُک تُہُنٛد ولی چھُ پانے پروردگار۔ گوٚو گۄڈٕنیُک ولی چھُ خدا۔ انما ولیکم اللہ ورسولہ۔ رب دپان گۄڈٕنیُک ولی چھُس بہٕ، دوٚیِم ولی چھُ تُہُنٛد جناب رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو اللہ تعالیٰ دپان، انما ولیکم اللہ، تُہۍ سارنٕے ہُنٛد ولی۔ انما ولیکم، گوٚو تۄہہِ سارنٕے ہُنٛد گۄڈٕنیُک ولی چھُ کُس؟ پروردگار۔ ورسولہ، تَمہِ پتہٕ تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم۔ گوٚو ولی زٲنِتھ چھُ خدا تہِ یِوان، ولی زٲنِتھ چھُ نبی تہِ یِوان۔ والذین آمنوا، رب دپان، نبی بنٲومٕتۍ ذاتِ پاکہِ حضرتِ۔ تُہۍ چھا توجہ بیٚیہِ کُن سارنٕے؟ وۄنۍ کیٛاہ تھوٚو تۄہہِ یاد؟ گۄڈٕنیُک ولی چھُ پروردگار، گۄڈٕنیُک مددگار چھُ خۄدا، گۄڈٕنیُک رہبر چھُ، گۄڈٕنیُک دوست چون تہٕ میون ذاتِ پاکہِ حضرتِ، گۄڈٕنیُک پاور، گۄڈٕنیُک رہبر، گۄڈٕنیُک ذمہ دار، گۄڈٕنیُک مدد کرن وول چھُ پروردگار۔ أمی ربن دوٚپ، رسولكم۔ دوٚیِم بنوو رسول اکرم۔ یہِ کٔمۍ بنوو؟ خداین۔ ؤنِو سٲری۔ اوے چھِ أسۍ ونان، انظر حالنا یا رسول اللہ، اسمع قالنا یا رسول اللہ۔ کیازِ یہِ چھُ مددگار بنوومُت پروردگار۔ یہِ چھُ مددگار بنوومُت۔ یہِ چھُ پروردگار کائنات فرموو، گۄڈٕنیُک ولی سیوٚد۔ دوٚیِم ولی چھُ جناب رسول اکرم۔ یہِ بنوو خداین۔ یہِ چھُ سٹیج بنوومُت اللہ تعالیٰ ہن۔ والذین آمنوا۔ امہِ پتہٕ چھِ تُہنٛدۍ ولی، تُہنٛدۍ مددگار، تُہنٛدۍ رہبر، تُہنٛدۍ مددگار۔ والذین آمنوا، سٲری متقین تہٕ پرہیزگار۔ اوے کوٚر بیان وۄنۍ میٲنۍ پروردگار کائناتن حدیث قدسی منٛز بنیاد اتھ، من عادى لی ولیا فقد آذنته بالحرب۔ اے میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، ژٕ وَن پننٮ۪ن اُمتین، ژٕ وَن پننِس اُمتس، پننٮ۪ن ایمان انن والٮ۪ن، پننٮ۪ن مانن والٮ۪ن، من عادى لی ولیا فقد آذنته بالحرب، ییٚمۍ میانٮ۪ن ولین سۭتۍ بغض تھوو، تٔمِس ہا چھُ جنگُک چیلنج دِوان ذاتِ پاکہِ حضرتِ اللہ۔ مگر مےٚ گوٚو سوال، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚمۍ انسانن ولین سۭتۍ بغض تھوو، تٔمۍ تھوو بغض پروردگارس سۭتۍ۔ ییٚمہِ دوٚپ ولی کیٛاہ گوٚو، تٔمۍ کوٚر خۄدایس انکار۔ کیٛازِ ربن دوٚپ، انما ولیکم اللہ ورسولہ۔ کیٛازِ گۄڈٕنیُک ولی آسیو بہٕ پانے، گۄڈٕنیُک مددگار آسیو بہٕ پانے، دوٚیِم ولی چھُ رسول اکرم۔ ییٚمۍ کٲنٛسہِ ؤلِیَس اِنکار کوٚر، ییٚمہِ ؤلِیَن ہُنٛد بُغض تھوو، ییٚمہِ ؤلِیَن ہُنٛد عداوت تھوو، أمۍ تھوو پروردگارس سۭتۍ عداوت، أمۍ تھوو عداوت بُغض جناب محمد رسول اللہ۔ قرآن مجید کھولو۔ کیٛاہ کھولو؟ قرآن مجید۔ قرآنس پٮ۪ٹھ۔ ییٚلہِ أسۍ قرآن مجیدُک دوٚیِم سوٗرٕ وٕچھو، تَتھ دوٚیمِس سوٗرَس چھُ ناو سوٗرۃ البقرہ۔ ؤنِو سٲری۔ سوٗرۃ، گۄڈٕنیُک سوٗرٕ چھُ سوٗرہ فاتحہ۔ ؤنِو سٲری۔ سوٗرہ چھُنہ؟ دوٚیِم چھُ سوٗرۃ، ؤنِو سٲری، کیٛاہ چھُ ناو؟ مےٚ دوٚپ میانہِ پروردگار، سوٗرۃ البقرہ سٲری سوٗرٕ بنٲوِتھ ژےٚ۔ سورہ یاسین بنوو پروردگار، مگر ناو تھوونس یاسین، بیٚیِس تھووُن محمد، بیٚیِس تھووُن ابراہیم، ہر کُنہِ سورس تھووُن پنُن پنُن ناو۔ أکِس آو ہُہ تام، أکِس آو فلٲنی سورٕ تام، سورۃ النبأ تام، سورۃ الطارق تام، سورۃ محمد تام۔ سارنٕے سورن ییٚلہِ پروردگار کائنات ناو دیُت، مگر یتھ سورس تھووُن ناو سورۃ البقرہ۔ مےٚ دوٚپ، میانہِ خدایا، کیٛازِ تھووُن بقرہ ناو؟ بقرہ چھِ عربیَس منٛز گٲو ونان۔ کس ونان؟ ؤنِو سٲری۔ اگر سارنٕے سورن پنُن پنُن ناو تھاونو، یتھ سورس کیٛازِ آو گٲو ہُنٛد سورٕ ناو تھاونہٕ؟ دوٚپُن، وہی تو بتانا چاہتا ہوں، اتھ کیٛازِ تھووُن گٲو ہُنٛد ناو؟ وَلہٕ بہٕ وَنہٕ، وجہ کیٛاہ، دلیل کیٛاہ؟ تی فرموو میٲنۍ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ۔ مگر توجہ تھٲیزیو، برائے مہربٲنی، یِم اورٕ یِن، یِم تہِ کھسن بۄن کُن۔ بیان آو کرنہٕ، بنی اسرائیلس منٛز آو شخصا اکھ قتل کرنہٕ۔ کیٛاہ آو کرنہٕ؟ بلا ؤنِو سٲری، کیٛاہ آو کرنہٕ؟ قرآن آو بوزناونہٕ، آیات آو بوزناونہٕ۔ کیٛاہ ووٚن میٲنۍ پروردگار کائناتن ولی کیٛاہ گوٚو؟ کیٛاہ ووٚن میٲنۍ پروردگار کائناتن ولی سٕنٛز عظمت کۭژاہ گٔے؟ مےٚ دوٚپ، میانہِ تاجدار، تہِ کیٛاہ دلیل؟ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، یِہوٚے واقعہ کوٚر بیان میون رسول کریمن صلی اللہ علیہ وسلم۔ بہٕ وَنَے، سورۃ البقرہس کیازِ آو سورۃ البقرہ ناو تھاونہٕ؟ اتھ کیازِ آو گٲو ہُنٛد ناو تھاونہٕ؟ میٲنۍ تاجدار فرموو صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، ولا ولا، بہٕ ونے بنی اسرائیلس منٛز اوس ولی کٲمل اکھ۔ کیٛاہ اوس؟ ؤنِو سٲری۔ ولی کٲمل اوس بنی اسرائیلس منٛز روزان۔ یہِ اوس سٮ۪ٹھاہ نیک، یہِ اوس سٮ۪ٹھاہ صالح، ولی ما آسہِ اَن پڑھ، ولی ما آسہِ اِنسان، ییٚمہِ پروردگار دوٚپ، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ رب دپان، خبردار گٔژھِو، بیدار گٔژھِو، یِم اولیاء ما چھُو ہنٛگہٕ منٛگہٕ کینٛہہ۔ ألا إن أولياء الله، یِم ہا چھِ خۄداے سٕنٛدۍ یار، یِم ہا چھِ خۄداے سٕنٛدۍ دوست، لا خوف عليهم ولا هم يحزنون۔ یِمن نہ چھُ کانٛہہ خوف تہٕ نہ چھُ کانٛہہ غم۔ یی کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، بنی اسرائیل یہِ ولی کامل اوس، یہِ ہا ییٚلہِ عمرِ گرٲمی واریاہ گٔے، چاہے بُجرس ووتا، ییٚلہِ وۄنۍ بوٚڑ بوٚڑ پروانہِ بالغ تہِ گوٚو، بُجرس تہِ وٲتۍ، واریاہ جوانی ہیوٚر پار کٔر، وۄنۍ اوس اولاد دُنیاہس یِنَے۔ مگر کینٛہہ تواریٖخ دان لیکھان، أمِس ولی کاملس اوس گرٕ واجِنۍ، أمِس ولی کاملہٕ سُنٛد بچہٕ دم لوٚگمُت۔ بیٛاکھ روایت لیکھان، نہ، نہ، یہِ بچہٕ اوس دُنیاہس آمُت، مگر وُنہِ اوس نابالغ۔ وُنہِ اوس، روایتہٕ چھِ زٕ، یا تہٕ اوس وُنہِ یٔڈ منٛزٕے یہِ بچہٕ، یا تہٕ اوس نابالغ۔ ہاں، یا تہٕ اوس۔ لیکن میانیو جوانو، میانیو بزرگو، میانیو چاچو بیٚنیو، کتابن اندر آمُت فرماوان، ییٚلہِ أمِس بزرگس یاد پیوٚو، أمِس ولی کاملس یاد پیوٚو، دوٚپُن، بچہٕ چھُ وۄنۍ لۄکُٹ، یہِ چھُ وۄنۍ معصوم، یہِ چھُ وۄنۍ لۄکُٹ، کیٛاہ پتہ یہِ کر گژھِ بالغ، کیٛاہ پتہ یہِ کر گژھِ بوٚڑ۔ أمۍ تُج یِہوٚے گٲو بچان اکھ، دپان، أمِس اوس لۄکٕٹ مۄکٕٹ وصلہِ ہنا اکھ گرِ۔ گائے کی ایک بچھیا۔ تُہۍ چھا یہِ صحیح؟ أمِس ٲس گٲو بچا اکھ، وصلہِ بچا اکھ گرِ۔ یِہوٚے ولی کامل درٛاو گرِ، ووت أکِس جنگلس منٛز۔ کوٚت ووت؟ مگر بیان آو کرنہٕ میانیو جوانو، میانیو بزرگو، فرماوان ولی کامل درٛاو، بنی اسرائیل ولی کامل۔ دوٚپُن، کیٛاہ پتہ میون بچہٕ کر گژھِ بالغ، میون یہِ بچہٕ کر گژھِ بوٚڑ، یہِ کر واتہِ بلوغتس، توٚتام کیٛاہ بنہِ میٲنِس أمِس وصلہِ بچس؟ یہِ درٛاو تہٕ پکان پکان گوٚو جنگلس منٛز۔ ییٚلہِ جنگلس منٛز ووت، اَتہِ دیُتُن آرو پروردگارس۔ دوٚپُن، میانہِ پروردگارا، میون یہِ وصلہِ بچہٕ چھُے حوالہٕ۔ میون یہِ وصلہِ بچہٕ، گٲو بچہٕ چھُے حوالہٕ۔ ییٚمِس کٔرۍ زِ رٲچھ پانے۔ اَتہِ چھُنہٕ نہ رچھن وولُے کانٛہہ، نہ چھُ کولٕے کانٛہہ، نہ چھُ وکی کانٛہہ۔ اما حوالہٕ کس کوٚرُن؟ لا ؤنِو میانیو جوانو، کس کوٚرُن حوالہٕ؟ مگر یہِ زونُن نہٕ، دوٚپُن، خبر ہاپُت ما یی، خبر کانٛہہ جانورا ما یی، تٔمِس ما کھیٚیہِ۔ أمۍ کوٚر حوالہٕ پروردگارس، دوٚپُن، میانہِ پروردگارا، چھاوٕنۍ تہِ چٲنۍ کٲم، چھاوٕنۍ تہِ چٲنۍ کٲم، نظر تھاوٕنۍ تہِ چٲنۍ کٲم، یہِ چھُکھ سورُے ذمہٕ دار ژٕ پانے۔ لہذا میانیو جوانو، میانیو بزرگو، مےٚ دوٚپ، میانہِ خدایا، یاران تہِ کیٛاہ؟ ییٚتہِ آسن پۄہر تیٖر رچھان، صُبحن چھُ کانٛہہ جوان حوالہٕ کران، کالچن چھُس بیٚیہِ کم، یعنی واپس یِوان، اگر کم آسہِ کانٛہہ تہٕ ڈنڈ چھُ دِوان۔ مگر أمۍ نَے کٲنٛسہِ حوالہٕ کٔر، أمۍ کٔر خدایس حوالہٕ۔ ییٚلہِ حوالہٕ پروردگارِ کائنات کوٚرُن، پانہٕ درٛاو واپس۔ زٕ دۄہ گٔیا، ژور دۄہ گٔیا، پانٛژھ دۄہ گٔیا، أمۍ ولی کاملن کوٚر انتقال پُرملال۔ ییٚلہِ ولی کاملن انتقال کوٚر، ییٚلہِ ولی کامل دُنیا منٛز درٛاو، اللہ اکبر، أمِس ولی کامل سُنٛد یُس یہِ نیک تہٕ صالح اولاد اوس، یہِ لوٚگ بالغ گژھنہِ، یہِ لوٚگ بڑنہِ۔ ییٚلہِ بالغ گوٚو، أمۍ تہِ لٲج وۄنۍ پروردگارِ کائنات سٕنٛز عبادت کرٕنۍ۔ ولی زاد بچہٕ، أمۍ تہِ لٲج پروردگارِ کائنات سٕنٛز عبادت کرٕنۍ۔ فرماوان، عبادت چھِ کمہِ آیہِ لٲجِن کرٕنۍ؟ رٲژ کٔرِن ترٛےٚ حصہٕ۔ تلا ؤنِو کٔژ حصہٕ؟ رٲژ چھِ یہِ ترٛےٚ حصہٕ کران۔ أکِس حصس منٛز چھُ آرام ترٛاوان، بیٚیِس حصس منٛز چھُ خۄداے سٕنٛز بندگی کران، بیٚیِس حصس منٛز چھُ پننہِ ماجہِ ہٕنٛز خدمت کران۔ سبحان اللہ، سبحان اللہ۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اکھ حصہٕ چھُ أکِس حصس منٛز عبادت، بیٚیِس حصس منٛز خۄداے سٕنٛز عبادت، بیٚیِس حصس منٛز آرام، بیٚیِس حصس منٛز ماجہِ ہٕنٛز خدمت۔ لیکن میانیو جوانو، میانیو بزرگو، فرماوان، ییٚلہِ میانہِ خۄداے سٕنٛز عبادت تہِ کرُن، ییٚلہِ میانہِ ماجہِ ہٕنٛز خدمت تہِ کرُن، زمانہ ووت یوت۔ ییٚلہِ وۄنۍ بڑنہِ لوٚگ جوان، بڑنہِ لوٚگ جوان، بڑنہِ لوٚگ جوان، وۄنۍ چھُ یہِ صُبحن جنگل نیران، جنگلہٕ منٛز چھُ انان زِنۍ گۄڈٕ، جنگلہٕ منٛز چھُ انان زِنۍ لژھا تہٕ یِہوٚے چھُ کٕنان۔ یِہوٚے چھُ۔ ترا ؤنِو سٲری، یِہوٚے چھُ۔ یِہوٚے چھُ نشہٕ لاگان کٕنُن۔ أتھۍ پٮ۪ٹھ چھُ تجارت کران۔ امہِ منٛز چھُ ہنا انان۔ اتھ زِنہِ، یعنی یتھ زِنِس قۭمتھ چھُ یِوان، اتھ چھُ ترٛےٚ حصہٕ کران۔ اکھ حصہ چھُ خۄداے سٕنٛدِ وتہِ منٛز خرچاوان، بیٛاکھ حصہ چھُ پانس پٮ۪ٹھ خرچاوان، بیٛاکھ چھُ پننہِ ماجہِ ہٕنٛدِس خدمتس منٛز خرچاوان۔ تُہۍ چھا ییٚتی سٲری؟ اَکہِ دۄہ پیوٚو ماجہِ یاد، دوٚپُن، میٛانہِ گوٚبرا، مےٚ چھُ سوال اکھ۔ دوٚپُن، موجی وَن، کیٛاہ دٔلیٖل؟ دوٚپُن، ژےٚ چھے پتہ، ژٕ اوسُکھ تَمہِ دۄہ لۄکُٹ، ژٕ اوسُکھ نابالغ۔ اَسہِ ٲس وۄسٹہِ بچا اکھ گرِ، گٲو بچا اکھ۔ اَدٕ وۄنۍ؟ دوٚپُن، سُہ چھُے مٲلۍ کوٚرمُت فلٲنی زمانس منٛز چٲنِس خۄدایس حوالہٕ۔ سُہ چھُے چٲنۍ مٲلۍ پروردگارِ کائناتن حوالہٕ کوٚرمُت۔ دوٚپُن، موجی، مےٚ کیٛاہ کوٚرُن؟ دوٚپُن، میٛانہِ گوٚبرو، تَلہ فلٲنی جنگلس منٛز گژھ، تٔمِس پروردگارِ کائناتن کٔر سوال۔ دوٚپُن، میٛانہِ پروردگارا، یہِ میٛٲنۍ مٲلۍ امانت چھُے دیُتمُت، سُہ امانت دِ مےٚ واپس۔ سُہ امانت دِ واپس۔ نگاہِ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ ییٚلہِ وۄنۍ ولی کامل سُنٛد نیٚچوٗ گوٚو، یہِ اولاد گوٚو، تہٕ ووت فلٲنی جنگلس منٛز۔ اَتی دیُتُن آلو پروردگارا، میٛانہِ پروردگارا، مےٚ گوٚژھ فلٲنی امانت واپس، یُس میٛٲنۍ مٲلۍ امانت حوالہٕ چھُے کوٚرمُت۔ مےٚ دوٚپُس، ہتو ژٕ کیٛاہ ژھانڈان ولی کامل سٕنٛدِ بچو؟ ادا یُس اتھ جنگلس منٛز جیٖو ترٛوو، کیٛاہ پتہ سُہ ما آسہِ کٲنٛسہِ جانوارن کھیوٚمُت، ژٕ کیٛاہ ژھانڈان 10 وُہٕرۍ بعد؟ ادا ژٕ کیٛاہ ژھانڈان 15 وُہٕرۍ بعد؟ ہتا سُے چانہِ مٲلۍ چھُ بچپنس منٛزٕے ترٛوومُت تہٕ ژٕے اوسُکھ معصوم، از کیٛاہ چھُکھ ژھانڈان؟ دوٚپُن، یہِ ما تھوٚو کٲنٛسہِ عام اِنسانن، یہِ تھوٚو رۄب سٕنٛدۍ یارن۔ یہِ تھوٚو پروردگارِ کامل سٕنٛدۍ ولی کاملن یہِ گاو بچہِ، یہِ وۄسرِ بچہِ تھوٚو ولی کاملن۔ از چھُ 10 وُہٕرۍ، 5 وُہٕرۍ یا 15 وُہٕرۍ بعد أمۍ سُنٛدُے اولاد گژھان۔ دوٚپُن، میٛانہِ خۄدایا، مےٚ دِ یعنی مٲلۍ سُنٛد امانت واپس۔ یا ولی کامل سٕنٛدۍ بچن آواز دِتھ، اورٕ آیہِ بوٚڑ بار گاو آیہِ نیٖرِتھ۔ کیٛاہ آیہِ نیٖرِتھ؟ یہِ کیٛاہ 15 ؤری ٲسۍ گٔمٕتۍ رچھان تٔمِس خۄدایَس۔ ترٛیش تہِ چاوان سُے، رِزق تہِ کھیٛاوان سُے، نظر تہِ تھاوان سُے، یہِ اوس یاران ولی کاملس۔ وَن، وَن، یہِ اوس یاران۔ ژےٚ آسٮ۪تھ بوٗزمُت غوثِ پاکس گوٚو ییٚمہِ آیہِ تھزر۔ ژےٚ آسٮ۪تھ بوٗزمُت أمیٖر کبیٖرس گوٚو ییٚمہِ آیہِ تھزر۔ ژےٚ آسٮ۪تھ بوٗزمُت شاہِ بغدادیَس گوٚو ییٚمہِ آیہِ تھزر۔ ہر کٲنٛسہِ ؤلیَس دِژ پننہِ پننہِ آیہِ ذات، ہر کٲنٛسہِ ولی کاملس دِژ پننہِ پننہِ آیہِ پروردگار عظمت۔ لیکن میانیو جوانو، میں آپ کو قرآن کی طرف لوٹانا چاہتا ہوں، قرآن کی طرف لینا چاہتا ہوں۔ میں آپ سے بتانا چاہتا ہوں، ولی کی عظمت اور ہے، لیکن جس چیز کی نسبت میرے ولی سے ہوگی، اس کی عظمت بھی اور ہے۔ یہِ گاو آیہِ نیٖرِتھ، ولی کامل سُنٛد بچہٕ درٛاو تہٕ نِیَن گرٕ۔ کیٛاہ نِیَن؟ تَلہ ؤنِو سٲری، کیٛاہ نِیَن؟ ییٚلہِ گرٕ پکان پکان گوٚو، أتی ووت پننہِ ماجہِ نِش۔ 2 دۄہ گٔیا، 4 دۄہ گٔیا، وۄنۍ 5 دۄہ گٔیا، وۄنۍ موج ٲس اَکہِ دۄہ دوٚپُن، میٛانہِ گوٚبرا، ژٕ ہا چھُکھ خۄداے سٕنٛز عبادت کران، خبر میلیا ٹایم نہ میلیا ٹایم، تَلہ یہِ گاو نِن، یہِ گاو نِن فلٲنی بازرس منٛز تہٕ یہِ کٕنُن۔ یہِ کٕنُن۔ دوٚپُن، موجی، کانٛہہ پرواے چھُنہٕ۔ مگر میانہِ گوٚبرا، ییٚلہِ اَتھ کٕنہن 3 دیٖنارن کٕنزن۔ کٔژن؟ زُو وَنَے۔ 3 دیٖنارن کٕنزن۔ دوٚپُن، میٲنۍ موجی لگہِ بلاے، اگر کٲنٛسہِ اَمہِ کھۄتہٕ کم دیُت کٕننا، اگر کٲنٛسہِ علاوٕ دیُت کٕننا، دوٚپُن، میانہِ گوٚبرو، نہ کٕنزن کمس تہٕ نہ کٕنزن زیادس۔ بس ترٛٮ۪ن۔ کٔژن؟ اللہ اکبر۔ فرماوان میانیو جوانو، میانیو بزرگو، بازرس منٛز ووت۔ ہے وَن سا قۭمتھ، دوٚپُن، 3 دیٖنار ماے چھُم ووٚنمُت۔ اپٲرۍ آو شخص اکھ، سبحان اللہ۔ دوٚپُن، واے وَلا میانہِ گوٚبرا جوانا، 3 دیٖنار نہٕ کینٛہہ، بہٕ دِمَے ترٛیٚیو کھۄتہٕ زیادٕ۔ دوٚپُن، نہ حظ، بہٕ نہ حظ کٕنہٕ نہٕ، مےٚ چھُ ماجہِ ووٚنمُت 3 دیٖنارن کٕنزن۔ بہٕ کٕنن نہٕ۔ مےٚ چھُ ماجہِ ووٚنمُت ترٛٮ۪ن کٕنزن۔ ناو بہٕ ناو کٕنن۔ دوٚپُن، تیٚلہِ وَلہٕ پننہِ ماجہِ سۭتۍ مُلاقات کٔرِتھ، مشورہ کٔرِتھ۔ اَتی درٛاو ؤری کھنٛڈ، روٗزُن بَجہِ واپس تہٕ ووت ماجہِ۔ دوٚپُن، موجی، فلٲنی سٲیِل آو، خریٖدارے آو تہٕ مےٚ دِژاو علاوٕ۔ دوٚپُن، میانہِ گوٚبرو، واپس گژھ تٔمِس دَپ، بیٚیہِ گژھ تٔتھۍ بازرس منٛز۔ دَپُن، جوانا بُزرگا، علاوٕ کیٛازِ چھُکھ دِوان؟ ییٚلہِ تٔمِس نِش ووت، دوٚپنَس، بُزرگا، مےٚ وَن، علاوٕ کیٛازِ چھُکھ دِوان؟ دوٚپنَس، میانہِ گوٚبرو، جوانو، أمِس گٲو نہ چھُنہٕ قۭمتھٕے۔ اَمہِ قریٖبا پیٚیہِ چٲنۍ گاو بنی اسرائیل کٮ۪ن لوٗکَن ضروٗرت۔ اگر ژٕ تِمن بنی اسرائیل کٮ۪ن لوٗکن أمِس گٲو ہٕنٛدِس چمڑس ڈالس منٛز رقم دِیَکھ، مگر تِم دِینے رقم ڈالہٕ بٔرِتھ، أمۍ سُنٛد چمڑٕ، أمۍ سُنٛد ڈالہٕ رقمہٕ سۭتۍ بٔرِتھ، دوٚپنی، مگر یہِ دِنہٕ اَسہِ۔ مگر یہِ دِنہٕ، توجہ تھٲیزیو، توجہ تھٲیزیو۔ مٔنٛزۍ گٔے 2 دۄہ، 4 دۄہ، أمۍ دی گاو واپس، 4 دۄہ گٔے مٔنٛزۍ، 5 دۄہ گٔے مٔنٛزۍ، بنی اسرائیلس منٛز اوس شخص اکھ، أمِس اوس ناو عامیل۔ کیٛاہ اوس ناو؟ توجہ، کیٛاہ اوس ناو؟ یِہوٚے گوٚو قتل۔ کیٛاہ گوٚو؟ قتل۔ ییٚلہِ قتل گوٚو، مارنہٕ آو، اللہ اکبر۔ مگر فرمان، أمِس ٲسۍ زٕ لڑکہٕ، کینٛہہ لیکھان، یہِ ہسا مور پننیوٕے لڑکو، کیٛازِ یہِ اوس مازدار۔ یہِ ژھُن پننیوٕے لڑکو مٲرِتھ۔ کینٛہہ دپان، نہ، کیٛاہ پتہ، یہِ اوس بدلو غٲرو مورمُت۔ اللہ اکبر۔ ییٚلہِ صُبحن گٔے، اَتہِ وُچھُکھ شخص اکھ مٲرِتھ دوٗر أکِس جایہِ، ترٛوومُت اوٗرۍ مٲرِتھ، ژھُنمُت اوٗرۍ ترٛٲوِتھ۔ مگر قومہٕ وٲلۍ آیہِ۔ کم آیہِ؟ بنی اسرائیل لوٗکھ آیہِ، بنی اسرائیل خلق آیہِ۔ قرآن بوٗزِو، قرآن بوٗزِو وارٕ۔ ییٚلہِ بنی اسرائیل لوٗکھ آیہِ، یِم وٲتۍ موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس، آے موسیٰ کلیم اللہ، فلٲنی بُزرگے مارنہٕ آو، فلٲنی عامیلے مارنہٕ آو، نہ حظ اَسہِ ووٚن تہٕ یہِ کٔمۍ مور؟ نہ فلٲنی عامیلے مارنہٕ آو، یہِ وَن تہٕ یہِ کٔمۍ مور؟ اَسہِ وَن تہٕ یہِ کٔمۍ مور؟ اَتی ووٚتھُکھ موسیٰ کلیم اللہ علیہ الصلوۃ والسلام۔ دوٚپنکھ، ؤلِو، کانٛہہ پرواے نہ چھُنہٕ، بہٕ پرٛژھٕ پننِس خۄدایس، اے میانہِ خۄدایا، فلٲنی مورُکھ تہٕ یہِ کٔمۍ مور؟ وۄنۍ چھُ پیغمبر کران سوال خۄدایس۔ ییٚلہِ پیغمبرن سوال خۄدایس کوٚر، وٕچھِو خۄدا کیٛاہ چھُ اورٕ ونان۔ پروردگار چھُ دپان، وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ، اے موسیٰ، ژٕ وَن پننٮ۪ن قوم والٮ۪ن، اہن حظ میانہِ خۄدایہِ وَنکھ کیٛاہ؟ دوٚپُکھ، إِنَّ اللَّهَ، رب العالمین چھُ فرماوان، يَأْمُرُكُمْ، خۄدایہِ سُنٛد حُکم چھُ، أَن تَذْبَحُوا بَقَرَةً، رۄب چھُ دپان گاوا مٲرِو۔ رۄب چھُ دپان، ہے، خبر کتہِ چھُو، خبر کتہِ چھُو؟ کھٔسِو بۄن بۄن، تَلہٕ حظ برونٛٹھ برونٛٹھ پہن کھٔسِو۔ صلی اللہ علیک یا رسول وسلم علیک یا حبیب۔ ٹایم چھُنہٕ زیادٕ کینٛہہ، توجہ تھٲوِو۔ رۄب چھُ دپان، إِنَّ اللَّهَ یأمرکم، رب چھُ حکم دِوان، ان تذبحوا بقرة، نیٖرِو سا گٲو بچا مٲرِو۔ داندا مٲرِو۔ ییٚتہِ چھُوا سٲری؟ گاوا مٲرِو۔ اہن حظ، خۄداے، أمِس کیٛاہ کرُن؟ یِم دَپہِ ہے رۄبَس یہِ کٔمۍ مور، رۄب دَپہِ ہے فلٲنی مور، مسلہٕ گٔیو نا حل؟ نہ، کتھ کٔرِو، کتھ کٔرِو۔ اوے ووٚن پروردگارن، یا ایھا الذین آمنوا وابتغوا الیہ الوسیلہ۔ ایمان والیو، مےٚ چھُ وسیلہٕ پسند۔ مےٚ چھُ۔ اے ونن خدایس ونیو وقت پیغمبری کٔمۍ مور تہٕ رۄب دپہِ فلٲنی مور۔ مگر رۄب چھُکھ دپان جانورا مٲرِو، جانورا کٔرِو قتل، جانورا کٔرِو نہٕ ذبح، یعنی ذبح۔ ییٚلہِ موسیٰ کلیم اللہ پننٮ۪ن یِمن قوم والٮ۪ن ووٚن، یِم قوم وٲلۍ ؤتھِس واپس، دوٚپُس، قالوا أتتخذنا هزوا۔ اے موسیٰ، ژٕ چھُکھا اَسہِ مذاق کران؟ قرآن چھُوا پوٚرمُت؟ یہِ چھا پوٚرمُت یہِ سورہ بقرہ چھُوا تۄہہِ پوٚرمُت؟ یور گٔژھِتھ کھوٗلزیو۔ خبر یِنہٕ تُہۍ دٔپِو مولوی صٲب اوس دٔلیٖل وَنان، یور گٔژھِتھ کھوٗلزیو۔ یِم قوم وٲلۍ دَپان، اے موسیٰ کلیم اللہ، ژٕ کیٛازِ چھُکھ اَسہِ؟ ژٕ کیٛازِ چھُکھ اَسہِ؟ موسیٰ کلیم اللہ وۄتھان واپس۔ دوٚپُن، قال أعوذ بالله أن أكون من الجاهلين۔ دوٚپُن، میٛانیو قوم والیو، نعوذ باللہ۔ نعوذ باللہ أن أكون من الجاہلین۔ کیٛاہ پیغمبر ٲسِتھ کرا بہٕ جاہلانہ کٲم؟ کیٛاہ پیغمبر ٲسِتھ کرا بہٕ تۄہہِ سۭتۍ مذاق؟ کیٛاہ پیغمبر ٲسِتھ کرا بہٕ تۄہہِ سۭتۍ جوک؟ ہتا تیٚلہِ کیٛاہ؟ مگر وۄنۍ آیس قوم وٲلۍ واپس، اے موسیٰ کلیم اللہ، قالوا ادع لنا ربك يبين لنا ما هي۔ تَلہٕ حظ تٔمِس خۄدایَس وَن، دوٚپنَکھ، میٛانیو قوم والیو وَنَکھ کیٛاہ؟ دَپُس، پروردگارَس وَن، يبين لنا ما هي، أمِس گٲو ہٕنٛدۍ اوصاف کِتھۍ گژھن آسٕنۍ۔ یہِ ما چھُ؟ مےٚ کُن تھٲیزیو توجہ۔ یہِ چھُ سورۃ البقرہ ہٕنٛز وضاحت کران تۄہہِ۔ ہاں؟ یہِ چھُ دپان رۄب، قوم وٲلۍ دپان، ژٕ وَن خۄدایَس، أمِس گٲو ہٕنٛدۍ اوصاف، صفت کِتھۍ گژھن آسٕنۍ؟ اورٕ وَنان پروردگار واپس، قال إنه يقول، اورٕ ووٚنُکھ پروردگار، إنها بقرة لا فارض ولا بكر۔ اے موسیٰ کلیم اللہس ووٚن خداین، اے موسیٰ کلیم اللہ، یِمن بنی اسرائیل کٮ۪ن لوٗکن وَن، نہ گژھِ آسٕنۍ یہِ بٕڑٕ تہٕ نہ گژھِ آسٕنۍ لۄکٕٹ۔ نہ گژھِ آسٕنۍ گُجرس ووتمُت، نہ گژھِ آسُن یہِ بچہِ، بلکہِ تیٚلہِ کیٛاہ؟ عوان بين ذلك فافعلوا ما تؤمرون۔ یہِ گژھِ آسٕنۍ یِمن دۄن عمرن درمیان، بچپنس تہٕ بُڑہاپس درمیان گژھِ یہِ گاو آسٕنۍ، یہِ چاروٲے آسُن، نہ گژھِ آسُن بچہِ، نہ گژھِ آسُن بُڑٕ۔ تیٚلہِ کیٛاہ؟ یِمن دۄن عمرن، ییٚتہِ چھُوا سٲری، یہِ گژھِ آسٕنۍ ہٹا کٹا، یہِ گژھِ آسٕنۍ جوان، یہِ گژھِ آسٕنۍ تازٕ۔ اَدٕ حظ، چلو گوٚو ٹھیٖک۔ مگر قوم والیو کوٚر بیٚیہِ سوال، قالوا ادع لنا ربك يبين لنا ما هي۔ اے موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، پروردگارس وَن، أمِس کیُتھ گژھِ رنگ آسُن؟ ہے قرآن پرن والیو، ہیلو قرآن پرن والیو، تلاوت پٔرِتو زبٲنۍ قرآن، قرآن سٕنٛدۍ تُہۍ قرآن کیٛاہ وَنان؟ اے پروردگارا، أمِس گٲو کیُتھ گژھِ رنگ آسُن؟ اللہ اکبر۔ اور فرموونکھ پروردگارن، قال إنه يقول، پروردگارن دیُتنکھ آلو، إنها بقرة صفراء فاقع لونها تسر الناظرين۔ أمِس گٲو گژھِ زرد رنگ آسُن۔ گہرے زرد رنگ کی ہونی چاہیے، بلکہ فاقع لونہا تسر الناظرین، یِم أمِس وٕچھن تِہنٛدۍ دِل گژھن گژھُن خۄش۔ اگر بنی اسرائیل کٮ۪ن لوٗکن آیاو وننہٕ گاوا مٲرِون، یِم گژھن اوٚتن أنِن کرٛہِنۍ گاوا تہٕ مارِہن۔ مےٚ دوٚپمَے، میانہِ خۄدایو، ژٕے چھِکھ ونان رنگ گوٚو ییٚمہِ آیہِ، ژٕے چھِکھ دپان بچہِ تہٕ بُرٕ نہٕ کینٛہہ یِمن دۄن عمرن درمیان۔ یِہوٚے لفظ چھُکھ دپان، قالوا ادع لنا ربك يبين لنا ما هي إن البقر تشابه علينا۔ فرموونکھ موسیٰ، أمِس ہیوٗ گژھِ نہٕ کانٛہہ دٔگیُن آسنُے۔ أمِس مشابہ گژھِ نہٕ کانٛہہ آسنُے۔ چلو گوٚو ٹھیٖکھٕے۔ اَمہِ پتہٕ ووٚنُس یِمو موسیٰ سٕنٛدیو قوم والیو بنی اسرائیلو کیو، دوٚپُن، موسیٰ، وۄنۍ وَن تہٕ خۄدایَس۔ قال إنه يقول، رۄب چھُکھ وۄنۍ وَنان واپس، إنها بقرة لا ذلول تثير الأرض ولا تسقي الحرث۔ ہتا یہِ گاوا گژھِ ییٚمہِ آیہِ آسٕنۍ۔ تُہۍ چھا مےٚ کُن سٲری؟ تَلہ ؤنِو سٲری یا رسول اللہ۔ رۄب چھُکھ دَپان، یہِ گاوا گژھِ ییٚمہِ آیہِ آسٕنۍ، نہ گژھِ أمۍ آسٕنۍ زانٛہہ محنت کٔرمٕژ، تثير الأرض، نہ گژھن زٔمیٖن آسُن وویمُت، ولا تسقي الحرث مسلمة لا شية فيها، نہ گژھِ أمۍ آسُن زانٛہہ آب سورمُت، کیازِ اَمہِ وقتہٕ ٲسۍ چاروایَن زٔمیٖن وایناوان، اَمہِ وقتہٕ ٲسۍ چاروایَن پٮ۪ٹھ مال ساران، اَمہِ وقتہٕ ٲسۍ چاروایَن کٲم ہٮ۪وان، مگر رۄب چھُکھ دَپان، نہ گژھِ أمۍ آسُن زٔمیٖن وویمُت، نہ گژھن آسُن آب سورمُت، نہ گژھن آسٕنۍ کانٛہہ کٲمہ کٔرمٕژ۔ اہن حظ، تیٚلہِ کیٛاہ دوٚپنکھ؟ یہِ گژھِ آسٕنۍ صحت و سلامت، صحیح سالم، أمۍ گژھِ نہٕ آسٕنۍ کانٛہہ کٲمٕے کٔرمٕژ۔ یہِ کُس وَنان؟ رۄب، ؤنِو سٲری، یہِ کُس وَنان؟ قالوا الآن جئت بالحق۔ ییٚلہِ وۄنۍ خۄدایَن صفت یورے ووٚن، ییٚلہِ خۄدایَن رنٛگ یورے ووٚن، ییٚلہِ خۄدایَن ووٚن، یہِ گژھِ آسٕنۍ بیکار، أمۍ گژھِ نہٕ کار آسُن کوٚرمُتُے۔ بنی اسرائیل لوگ یہِ ژھانٛڈنہِ، ژھانٛڈان ژھانٛڈان ییٚلہِ گٔے، اَتی وٲتۍ تٔمۍ سٕے ولی کامل سٕنٛدِس اولادس۔ مےٚ دوٚپمَس، میانہِ خۄدایا، تٔمۍ چھُنہٕ مال سورمُتُے، تٔمۍ چھَنہٕ کٲم کٔرمٕژٕے، تٔمۍ چھُنہٕ زٔمیٖن وویمُتُے۔ سزایہِ ماجہِ اَتٮ۪ن سۄ وۄتھرِ بَچہِ، بیٚیَن کٔرٕے ولی کاملن سٕنٛزِ حوالہٕ۔ ژےٚ رٔچھِتھ پانے، ژےٚ کھیوُتھ پانے، ژےٚ چیوُتھ پانے، نہ اوسُس پۄہلٕے نظرِ، نہ اوسُس وَجی نظرِ، نہ اوسُس کانٛہہ نظرِ، نظرِ اوس یۄس ژٕے، نیران تہِ اوس یہِ ژٕے، ژٕے۔ سٲرٕے رفاقت کٔرٕتھ پانے۔ بنی اسرائیلٕکۍ لُکھ ییٚلہِ درٛاے تہٕ یہِ ٲس یِہوٚے گاو۔ یہِ ٲس سورۃ البقرہ پرن والہِ، بہٕ چھُسے ونان، سورۃ البقرس کیازِ آو تھاونہٕ ناو؟ گاو ہُنٛد ناو کیازِ آو تھاونہٕ؟ ییٚلہِ وۄنۍ گاو ژھانڈان ژھانڈان گٔے تہٕ گاو لوٚبُکھ۔ گاو زُو وَدے، 5 منٹ چھُ ٹوٹل۔ گاو، وۄنۍ کیٛاہ چھُ کرُن أمِس؟ اللہ اکبر۔ وٕچھِو کیٛاہ وَنان پروردگار۔ قالوا الآن جئت بالحق۔ ییٚلہِ یہِ أنِکھ، قۭمتھ ہا دِمہو، یوٗت ہا دِمہو، ہُہ دِمہو، یہِ دِمہو، مگر گاو چھِ یِہوٚے۔ گاو چھِ، رنٛگ تہِ چھُ یِہوٚے، زرد رنٛگ تہِ چھُ ییٚمسٕے، کٲمہ وٲمہ تہِ چھَنہٕ کٔرمٕژ۔ ییٚلہِ أنِکھ، اہن خۄدایہِ، وۄنۍ کیٛاہ کرہوس؟ یہِ چھُ اہن خۄدایہِ، رۄب چھُ دَپان واپس، فذبحوها وما كادوا يفعلون۔ دَپان ییٚلہِ گاو أنِکھ تہٕ کٔرٕکھ ذبح۔ کیٛاہ کٔرٕکھ؟ روٗزِو مےٚ کُن، برائے مہربٲنی۔ کیٛاہ کٔرٕکھ؟ یہِ چھُنہ وعدَے۔ یہِ ووٚن نا خۄدایَن اورَے، رنٛگ ییٚمہِ آیہِ یِتھ گژھِ آسُن، ییٚمہِ آیہِ گژھِ آسُن، یِتھ پٲٹھۍ گژھِ آسُن، بیٚیہِ کٲم وٲم گژھن آسٕنۍ کٔرمٕژ کینٛہہ۔ أنِکھ تہٕ کیٛاہ کٔرٕکھ؟ بسم اللہ، اللہ اکبر۔ یہِ مورُکھ، کٔرٕکھ ذبح۔ اہن حظ خۄداے، وۄنۍ کیٛاہ کرو؟ وۄنۍ چھا بٲگراوٕنۍ؟ یہِ چھا بٲگراوٕنۍ؟ یہِ گوٚو کرُن کیٛاہ میٛانیو جوانو؟ آپ بیک گراؤنڈ کی طرف جاؤ میرے عزیزو، میرے بزرگو۔ موسیٰ کلیم اللہ دپان، خدایا، یہِ فلٲنی مورُت تہٕ رۄب، پننہِ رۄب چھُ دپان، گاو ؤنِو ییٚمہِ رنٛگہٕ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یہِ کٔمۍ ووٚن؟ ییٚلہِ أنِکھ ذبح کٔرِتھ، اہن حظ، خدایہِ وَنے ذبح کٔرٕکھ تہٕ وۄنۍ کیٛاہ کرہوس؟ وۄنۍ کیٛاہ؟ وٕچھِو رۄب کیٛاہ دپان، وَإِذْ قَتَلْتُمْ نَفْسًا فَادَّارَأْتُمْ فِيهَا وَاللَّهُ مُخْرِجٌ مَا كُنْتُمْ تَكْتُمُونَ۔ ییٚلہِ یِمو یہِ گاو مٲر، اَدٕ خدایا مٲرٕے، وۄنۍ یہِ ذبح تہِ کوٚر، رۄب چھُکھ دپان، فَقُلْنَا اضْرِبُوهُ بِبَعْضِهَا۔ أمِس گٲو ژٔٹِو اکھ تان اکھ۔ اکھ تان اکھ۔ أمِس گٲو ژٔٹِو۔ کینٛہہ تواریٖخ دان لیکھان، أمِس گٲو ژٔٹِو لوٚٹ۔ أمِس گٲو ژٔٹِو دُمب۔ اَہَن خدایا، تانے ژوٚٹُس، وۄنۍ کیٛاہ کرہوس؟ دوٚپنَکھ، فَقُلْنَا اضْرِبُوهُ بِبَعْضِهَا كَذَلِكَ يُحْيِي اللَّهُ الْمَوْتَىٰ۔ ییٚلہِ أمِس گٲو اکھ تان ژٔٹِو، اَمہِ گٲو ہٕنٛدِ تانہٕ سۭتۍ، موٗدمہِ تانہٕ سۭتۍ لگٲیِو میتس دب، میت گژھِ زِندٕ، یہِ وَنہِ پانے بہٕ کٔمۍ مورُس۔ اے میانہِ خدایا، سورُے گوٚو پوٚزُے۔ ژٕے چھُکھ دپان أسۍ تہِ توحیٖد مانان، باقٕے لُکھ تہِ توحیٖد مانان۔ تِمے دپان خدایی گوٚو سورُے، بہٕ تہِ دپان چھُم خدایی گوٚو سورُے۔ تیٚلہِ کتھ اوسُے ژےٚ بنی اسرائیل کٮ۪ن لوٗکن یِہٕنٛز کٲم ہے، یِتھ پٲٹھۍ کٔرِو، یِتھ پٲٹھۍ کٔرِو، یِتھ پٲٹھۍ کٔرِو؟ دوٚپُن، یہی تو سمجھنا ہے۔ مےٚ دوٚپُس، خدا، یہِ سمجھ آو نہٕ کینٛہہ۔ دوٚپُن، یہِ ٲس ولی کامل سٕنٛز گاو، یہِ ٲس ولی کامل سٕنٛز گاو، یِہوٚے مٲر، یہِ مٲر یہِ گاو۔ أمِس ولی کامل سٕنٛز گاو کٔرٕکھ ذبح۔ اَمہِ موٗدمٕتۍ ولی کامل سٕنٛدِ گٲو ہٕنٛدِ تانہٕ سۭتۍ گوٚو میت زِندٕ۔ ییٚلہِ ولی سٕنٛز گاو مٔمٕژ گاو ہُنٛد تان میتس زِندٕ کرِ، مےٚ وَن ؤلیَس کوتاہ طاقت آسہِ؟ ؤلیَس کوتاہ؟ ؤنِو سٲری۔ یہِ گوٚو ولی سٕنٛز گٲو ہُنٛد کمال۔ مردہ گائے تھی، ذبح کی ہوئی گائے تھی۔ ییٚمہِ سٕنٛدِ اَتھِ تانُک دَب ترٛووُکھ میتس تہٕ میتن ووٚن پننِس مارن وٲلۍ سُنٛد۔ گوٚو ولی سٕنٛز گٲو ہُنٛد طاقت تہٕ ؤلیَس کوتاہ آسہِ۔ ییٚتہِ چھِوا سٲری؟ یہِ کیٛاہ بوٗز تۄہہِ؟ قرآن۔ کیٛاہ بوٗزوٕ؟ سورۃ البقرہ۔ اللہ تعالیٰ کٔرِن حفاظت۔ نیکسٹ جمعہ تہِ بوٗزِو تُہۍ انشاءاللہ یِتھَے پٲٹھۍ، کیٛازِ کٔہمہِ چھُ وارٕ کارٕ پیرانِ پیر عبدالقادر جیلانی سُنٛدٕے ایامِ مبارک۔ تہٕ ؤتھِو تھوٚد پٔرِو سلام، ؤتھِو محمد سٲری۔ یا نبی، یا رسول، سلام علیک، یا حبیب، سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ یہِ سلام واتناو ڈٲلۍ در خدمت رسول۔ جماعت کرُن قبوٗل۔ بہرحال، آلریڈی چھُو تۄہہِ یَتھ